بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، والصلاة والسلام علی رسولہ الکریم وعلی اہل بیتہ الطاہرین واصحابہ المنتجبین۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ قتل حسین اصل میں مرگ یزید ہے، اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ ناظرین، آز چھُ بہشت ٹی وی ین اکہِ خاص پروگرامُک سنز کوٚرمُت۔ تۄہہِ چھُ یہِ کتھ معلوم زِ آز چھِ ایام محرم چلان، دٔپِو ایام عزا چھِ چلان۔ امام حسین علیہ السلام تہٕ بیٚیہِ تسٕنٛدٮ۪ن رفقاہن ہٕنٛدۍ دۄہ چھِ چلان۔ سنہٕ 61 ہجریس منٛز آو کربلہٕچ جایہِ حضرت امام حسین علیہ السلام تہٕ وسلام تہٕ بیٚیہِ تسٕنٛدۍ جانثار کربلہٕچ تتھ تاپہٕ تتہِ سیٚکہِ پٮ۪ٹھ سٮ۪ٹھاہ بے دردی سان شہید کرنہٕ۔ دۄہ اوس محرم الحرام چلان تہٕ دٔہِم دۄہ اوس تٲریٖخ، اگر أسۍ اسلٲمی کیلنڈرٕچ کتھ کرو، یتھ عاشورہ ونان چھِ۔ اما سنا امہِ عاشورٕچ کیٛاہ اہمیت تہٕ افٲدیت چھےٚ، کیٛاہ عظمت چھےٚ اتھ، کُس بجر چھُ اتھ قۄدرتن عطا کوٚرمُت، یا اتھ دۄہس کٔمۍ سۭتۍ میج ییٖژاہ اہمیت تہٕ افٲدیت؟ یہِ دۄہ کِتھ پٲٹھۍ بنیو یوٗتاہ عظیٖم، یُس رتھ یی دُنیاہس تامتھ، یوٚتامتھ دُنیا چھُ، توٚتامتھ یی یہِ دۄہ مناونہٕ؟ یعنی کہِ پرٛٮ۪تھ ؤریہِ آسہِ محرمُک دٔہِم تٲریٖخ، یتھ أسۍ عاشورہ ونان چھِ، یہِ آسہِ مناونہٕ یِوان۔ مناونہٕ کِتھ پٲٹھۍ چھُ یِوان؟ تۄہہِ چھُ معلوم زِ امام حسینس یادس منٛز بیٚیہِ تسٕنٛدٮ۪ن رفقاہن ہٕنٛدِس یادس منٛز چھِ مجلس منعقد کرنہٕ یِوان، ماتم دٲری ہُنٛد جلوٗس چھُ کرنہٕ یِوان، مرثی چھِ یِوان پرنہٕ، تِہنٛدِ ناوٕ چھِ ترٛیش بٲگراونہٕ یِوان، نیاز چھِ کرنہٕ یِوان۔ یُس کانٛہہ بچھِ ہوٚتاہ سُہ چھُ کھیاونہٕ تہٕ چاونہٕ یِوان بلا مذہبِ ملت۔ یس کٲنٛسہِ ترٛیش چھِ آسان، تس تہِ چھِ ترٛیش دِوان۔ اما سنا اتھ دۄہس کِتھ پٲٹھۍ میوٗل یہِ مرتبہٕ، یہِ عظمت؟ أتھۍ دۄہس پٮ۪ٹھ کتھ کرنہٕ باپتھ چھِ اسہِ سۭتۍ وٕنکیٚنس روٗبروٗ بالمشافہٕ طور بِہِتھ غلام حسین رٲتھر صٲب، ادیٖب، اکھ محقق، اکھ نقاد، اکھ ترجمہٕ کار، ہمہ جہت تہٕ ہمہ پہلو شخصیت چھےٚ تہٕ اسلٲمی توٲریٖخس پٮ۪ٹھ چھِ یِمن سرٛنۍ تہٕ وۄگٕنۍ نظر۔ تہٕ یِمو چھُ کینٛہہ اسلٲمی کِتاب تہِ لیچھمژٕ تہٕ بیٚیہِ چھُکھ ترجمہٕ تہِ کوٚرمُت۔ آز کرو أسۍ کوٗشِش یِہوٚے زاننٕچ زِ أسۍ کرو سیٚدِ سیوٚد کتھ رٲتھر صٲبس سۭتۍ زِ اسلٲمی نۄقطہٕ نگاہ کِنۍ کوتاہ بجر، کۭژاہ عظمت چھےٚ یتھ عاشورٕ کِس دۄہس۔ رٲتھر صٲب۔ رٲتھر صٲب، چوٗنٛکہِ تۄہہِ چھُو اسلامیاتس سۭتۍ وابستہٕ، تُہۍ چھُو لیکھان، تُہۍ چھُو ترجمہٕ کران، چوٗنٛکہِ آز چھُ محرمٕکۍ ایام چلان، تہٕ أسۍ چھِ تۄہہِ نِش گۄڈٕنیتھ یہِ زانُن یژھان، یُس یہِ عاشورہ چھُ، اسہِ ؤنۍ تو، یہِ چھُ عظیٖم دۄہ چھُ، تہٕ اسلٲمی نۄقطہٕ نگاہ کِنۍ کیٛاہ فضیلت چھِ یتھ دۄہس، یا اکثر چھِ ونان لُکھ، یہِ ہسا چھُ بوٚڑ دۄہ، تہٕ اتھ تہِ کٔرۍتو ہنا وضاحت، کیٛاہ بوٚڑ دۄہ چھُ یہِ؟ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والصلاة والسلام علی محمد اشرف الانبیاء والمرسلین وعلی آلہ الطیبین الطاہرین الذین اذہب اللہ عنہم الرجس وطہرہم تطہیرا۔ اما بعد، قال اللہ تبارک و تعالی فی کتابہ الکریم وہو اصدق القائلین وقولہ الحق۔ بسم اللہ الرحمن الرحیم۔ ولکم فی رسول اللہ اسوۃ حسنۃ۔ گونی صٲب، یُس تۄہہِ سوال کوٚروٕ کہِ عاشورہ چھُ عظیٖم دۄہ۔ اتھ چھُنہٕ شک کٕہٕنۍ۔ امہِ کِس عظیٖم دۄہ آسنس منٛز چھُنہٕ کانٛہہ شک۔ صحیح۔ یہِ چھُ اسلٲمی تٲریٖخُک اکھ شاہکار دۄہ، عظیٖم دۄہ۔ اتھ یۄس یہِ عظمت عطا کٔر اللہ تعالیٰ ہن، اسلٲمی تٲریٖخس منٛز یۄس اتھ عظمت عطا گٔیہِ، سۄ عظمت میج اتھ تمہِ عظیٖم شہادتہٕ سۭتۍ، یۄس میدانِ کربلاہس منٛز پیش کٔر توحیٖدُک صحیح تہٕ اصلی تصور محفوٗظ تھاونہٕ خٲطرٕ۔ لا الہ الا اللہُک صحیح تصور یُس زن چھُ اصلی تصور، یتھ منافقن ہُنٛد اوس زور خطرناک، تِم ٲسۍ یژھان یہِ توحیٖدُک بُنیٲدی تصور مٹاوُن۔ توحیٖدُک تصور چھُ لا حکم الا للہ، حکوٗمت چھِنہٕ خۄدایَس ورٲے کٲنٛسے۔ صحیح۔ یہِ چھُ توحیٖدُک تصوُر۔ مگر مُنافِقَن ہُنٛد گوٚو زور یوٗت، تِمو ہیوٚت یہِ تصوُر ختم کرُن۔ صحیح۔ تِمو بنوو، یۄس یہِ خلافت ٲس، یہِ بنٲوٕکھ، کوٚرُکھ تبدیٖل امارتس منٛز، ملوٗکیتس منٛز۔ صحیح۔ ملوٗکیتس منٛز چھُ الناس علی دین ملوکہم۔ تتہِ چھِ انسانس، ییٚلہِ ملوٗکیت چھِ بارسس یِوان، سۄ چھِ انسانس حریتُک، آزٲدی ہُنٛد تصوُر سلب کران۔ ختم کران۔ ختم کران۔ ییٚلہِ زن اسلام چھُ آزٲدی ہُنٛد، آزاد انسانس یژھان، یہِ چھُ أمِس آزٲدی عطا کران۔ صحیح۔ یہِ چھُ أمِس ہدایتُک باضٲبطہٕ بندوبست کران، مگر ہدایت رٹنس منٛز چھُنہٕ أمِس یہِ جبر کران کینٛہہ۔ ملوٗکیتس منٛز چھُ جبر آسان۔ توے ووٚن مولایہِ کائنات مولا علی ابن ابی طالب علیہ السلامن، لا تکن عبدا غیرک لأنک خلقت حرا، زانٛہہ مہٕ بن بیٚیہِ سُنٛد غلام، ہاں۔ تِکیازِ ژٕ چھُکھ آمُت پٲدٕ کرنہٕ آزاد۔ آزاد۔ خۄدایَس ورٲے نہٕ کٲنٛسہِ ہُنٛد۔ بندٕ بس روز خۄداے سُنٛد۔ کٲنٛسہِ انسان ہُنٛد مہ بن غلام۔ صحیح۔ ییٚلہِ یہِ خلافت پتہٕ گٔے ملوٗکیتس منٛز چینج۔ خلافت گٔے ملوٗکیتس منٛز چینج۔ ملوٗکیتُک بُنیٲدی پروگرام اوس یِہوٚے کہِ توحیٖدُک، یعنی وحدانیتُک، خۄدا سٕنٛدِ یعنی توحیٖدُک تصوُر ختم کرُن۔ ختم کرُن۔ اسلامُک یُس زن یہِ پروگرام ہیٚتھ، ییٚمہِ خٲطرٕ حضور صلی اللہ علیہ وآلہ وسلمن تیٖژاہ محنت ٲس کٔرمٕژ، تیٖتیٛاہ مُصیٖبت تہٕ تکلیٖف کٔرۍ برداشت، تہٕ تِم ٲسۍ یژھان سُہ سورُے کرُن ختم۔ تہٕ تتھ اوس، امہِ وِزِ اوس حالات ملوٗکیتُک دباو اوس یوٗت، واریاہ بٔڑۍ صحابی ٲسۍ امہِ وقتہٕ، واریاہ صحابی ٲسۍ امہِ وِزِ زِندٕ۔ مُسلمان ٲسۍ واریاہ، یِمو زن رسول اللہ سُنٛد دیٖدار تہِ اوس کوٚرمُت، وُچھمُت تہِ اوسُکھ حضوٗر سٕنٛز محنت، مگر ہے، سُہ ٲسٕکھ نظرن تلٕے۔ برابر، مگر تیوٗت کٔرِتھ ٲسۍ نہٕ کِہیٖنۍ کران، کانٛہہ حرکت ٲسۍ نہٕ کران۔ ہے، کانٛہہ کتھ ٲسۍ نہٕ کران۔ صحابی تِمو اوس ژھۄپہٕ، ذہن آسہٕ گٔمژٕ مفلوٗج۔ تِم ٲسۍ وٕچھان أچھو کہِ کیٛاہ چھُ گژھان اسلامس سۭتۍ۔ مگر نہ، کٕہٕنۍ اوس نہٕ حرکت کران۔ ہے، تِمو آسہٕ أچھِ وَچمَژٕ۔ أچھِ وَچمَژٕ اَمہِ نِش۔ سُے چھُ وجہ کہِ امام حسین علیہ الصلوۃ والسلامن درٛاو، ییٚلہِ أمۍ وُچھ اُمت چھِ بالکل، یہِ ہسا گُمراہ، تہٕ یورٕ چھُ آمُت وۄنۍ یزید بارسس، ملوٗکیتُک بیٛاکھ اکھ، مثلاً بیٛاکھ بادشاہ، بیٛاکھ اکھ بادشاہ، یہِ چھُ آمُت، یہِ ہسا بارسس یزید، یُس بالکل چھُ، یُس زن مُنکِرِ وحی چھُ، مُنکِرِ قرآن چھُ، قرآن چھُنہٕ مانان۔ دَپان چھُ، نہ، کَتہِ آو تورٕ وحی؟ سُہ کَتہِ ووٚتھ تورٕ؟ ہے، تَتھ چھُ اِنکار کران۔ کَتہِ آو؟ سُہ چھُ أکِس شعرس أکِس منٛز وَنان، تَتھ چھِ خمریات وَنان، تَمہِ منٛز، لعبت بنو ہاشم بالملک فلا نبی جاء ولا وحی نزل۔ بنو ہاشمس کوٚر اکھ تماشہٕ، اکھ کھیل اکھ بنوو یِمو اقتدارس پٮ۪ٹھ قبضہٕ کرنہٕ خٲطرٕ۔ بُنیٲدی ہسا نہ ووٚتھ تورٕ کانٛہہ پیغمبرٕے، نہ ووٚتھ تورٕ کانٛہہ وحی۔ یعنی کہِ یِمو اوس اِنکار سٲرسٕے کوٚرمُت۔ یزید اوس مُکمل اِنکار کران۔ حضوٗرِ پاک نبوتس تہِ کوٚر تٔمۍ اِنکار، تہٕ نبوتس تہِ، تہٕ مٲنۍتو توحیٖد پرستی تہِ اِنکار، سورُے۔ اَمہِ کہِ یہِ تصوُر اوس یژھان، ییٚلہِ قۄدرتی أمۍ اِنکار کوٚر، یہِ اوس یژھان بیٚیہِ اِنسٲنیتس تٔتھۍ جٲہلی دورس منٛز نیُن۔ تِم اِنسٲنی قدرٕ یِم آسہٕ، اِسلٲمی قدرٕ، تِم اوس یژھان یہِ ختم کرنہِ۔ سُے چھُ وجہ کہِ امام حسینس اوس پنُن بحیثیت حجت خدا، یُس زن ونان چھُ، مولانا مودودی چھُ ونان، یُس زن امام حسینن قدم اقدام امہِ وِزِ کوٚر کربلاہس منٛز، یہِ اوس صحیح۔ تِکیازِ امہِ وقتہٕ اوس نہٕ امام حسینس ہیوٗ کٕہٕنۍ بوٚڑ عٲلِم دُنیاہس منٛز موجوٗد اسلامُک، ییٚمِس زن پَے ٲس کہِ حالات کوٚت واتن۔ سُہ اوس حساس اکھ انسان اکھ، مُدبِر سیاست دان اوس مولا حسین اسلامُک۔ تٔمِس ٲس نظر دوٗر، دوٗر اندیش اوس۔ تٔمِس ٲس پتہ، اگر نہٕ وٕنکیٚس بہٕ یہِ اکھ قدم تُلہٕ، یہِ اسلام گژھِ ختم۔ بس بالکل ہُہ بنو امیہن ہُنٛد اسلام گژھِ نٲفذ، تہٕ یُس زن رسول اللہ سُنٛد اسلام چھُ، یُس زن تٔمۍ ہٮ۪تھ آو، سُہ روزِ، سُہ گژھِ بالکل، سُہ مٔشراوَن لوٗکھ۔ صحیح۔ تَمے خٲطرٕ درٛاو امام حسین کربلاہس منٛز۔ تٔمِس ییٚلہِ بیعتُک مطالبہٕ گوٚو، تٔمۍ ووٚن، "ومثلي لا يبايع مثله۔" مےٚ ہیوٗ اِنسان، کریا؟ یعنی یُس زن رسالت کِس کۄچھِ منٛز چھُ آمُت پالنہٕ۔ صحیح۔ یُس زن رسالت مدرسس نبوت، مدرسہ نبوتس منٛز ییٚمیُک یہِ طٲلب علم چھُ، مدرسہ امامتس منٛز یُس ییٚمیُک طٲلب علم چھُ۔ سُے کرِ یزید فاجر سٕنٛز بیعت۔ یُس تَمہِ گرُک چھُ، یَتھ منٛز یُس زَن وحیُک نزوٗل اوس عام طور آسان، ملائکن یُن گژھُن، وحیُک نزوٗل۔ أمۍ اوس سورُے وُچھمُت کیٛاہ چھُ توحید و تصور۔ اس لیے دوٚپ امام حسینن ووٚن نہٕ، مےٚ چھےٚ یزیدس سۭتۍ ذٲتی کائنات۔ تِمو فرموو، مےٚ ہیوٗ کانٛہہ تہِ دُنیاہَس منٛز تا قیامت، آز تہِ آیندٕ تہِ تا قیامت، مےٚ ہیوٗ اکھ اِنسان، کُس اِنسان؟ یُس زن حجت خدا چھُ، یُس زن اسلامُک رہبر چھُ، ییٚمِس زن رہبری امام چھُ، خلیفہ خدا چھُ اسلام اتھ دراصل بُنیٲدی، یہِ ہیٚکہِ نہٕ بیعت کٔرِتھ یزیدس ہِوِس تٔمِس اِنسانس یُس زن منکرِ وحی چھُ، منکرِ رسالت چھُ، منکرِ توحید چھُ۔ تہٕ بہٕ کرٕ نہٕ تٔمِس، تٔمۍ چھُنہٕ نتہٕ ووٚنمُت، أمِس چھُ ذٲتی عناد۔ صحیح۔ سُے چھُ وجہ مولا درٛاو اتھ یہِ ثٲبت کرنہٕ خٲطرٕ، بہٕ کرٕ یہِ ثٲبت دُنیاہس منٛز، بہٕ دِمہٕ امہِ خٲطرٕ سۄ قۄربٲنی، بہٕ کرٕ ثٲبت یۄس زن یہِ یزید سٕنٛز حکوٗمت، یۄس یہِ بنو اُمیہ ہٕنٛز حکوٗمت چھےٚ، یہِ چھےٚ سٲرٕے غٲر مشروع حکوٗمت، یہِ چھَنہٕ اسلٲمی حکوٗمت کینٛہہ، یہِ چھِ امارت۔ چھِ غٲر اسلٲمی۔ آ، بہٕ ہاوٕ لُکن، لُکن ہُنٛد ذہن گژھن ہُشار، تِمن یی ہوش، تِمن صحابن یی نَیہِ ہوش، نہ، أسۍ کیٛاہ چھِ سونٛچان۔ صحیح۔ تَمے موٗجوٗب درٛاو مولا حسین دِژ تٔمۍ کربلاہَس منٛز۔ اَوَے چھِ اَتھ عظمت، اسلام کِس تٲریٖخَس منٛز چھِ اَوَے عظمت کربلاہَس۔ اسلام گوٚو اَمہِ دۄہ نَیہِ زِندٕ۔ أمۍ جنم نیوٗ اسلام۔ آ، بِلکُل۔ تہٕ 61 ہجری اوس چلان۔ نقش الا اللہ بر صحرا نہشت، ستر عنوانِ نجاتِ ما نہشت۔ شاہ است حسین، بادشاہ است حسین، دین است حسین، دین پناہ است حسین۔ سر داد نداد در دست یزید۔ حقا کہ بنائے لا الہ است۔ یعنی توحیدُک صحیح تصور تھوٚو امام حسنن قٲیِم۔ تٔمۍ دیُت نہٕ اتھ، یہِ ہسا یہِ، مٹاونہٕ۔ یعنی لا الہ تھوٚو زِندٕ حضرت امام حسین۔ کوٗتاہ بوٚڑ طاقت اوس یزید۔ تمام دُنیاہٕچ یُس زن تٔمِس اوس عرب سٲری تِم یوٗتاہ بوٚڑ طاقت ٲسۍ تہِ کوٚر امام حسینن تتھ چیلنج، دوٚپنس، یہِ تصور چون یہِ سٲرٕے حکوٗمت، یہِ چھِ سٲرٕے غٲر مشروع، یہِ چھِ غلط۔ اصلی حکوٗمت چھِ صرف توحیدٕچ حکوٗمت، سُہ چھُ خۄداے سٕنٛز حکوٗمت۔ آ۔ ییٚمیُک بہٕ باضٲبطہٕ طور اَمہِ حکوٗمت کہِ قیام خٲطرٕ چھُس بہٕ پَنُن سر دِنہٕ خٲطرٕ تیار۔ پَنُن رفقا سٲری چھِ تِہِنٛز شہادت پیش کرنہٕ خٲطرٕ تیار، پنٛنٮ۪ن اولادَن ہٕنٛز۔ اہن حظ۔ وۄنۍ چھِ آز اکھ تصور اکھ چھُ ضروٗری چھُ نفاقُک، منافق گٔے نہٕ ختم کینٛہہ۔ تِہُنٛد رول چھُ وٕنکیٚس تہِ۔ منافق چھُ وٕنکیٚنس پکان، منافق ٲسۍ تتھ دورس منٛز تہِ، مولا علیس پیٚیہِ منافقن سۭتۍ جنگ لڑُن، جنگِ صفینہ پیوس لڑُن، جنگِ نہروان پیوس لڑُن۔ تمہِ وقتہٕ تہِ پکان، امام حسینُن جنگ تہِ اوس نفاقس خلاف، منافقن خلاف۔ یِم اسلامس یژھان ٲسۍ، منافق کٔمِس چھِ ونان؟ تٔمِس چھِ زٕ بُتھۍ آسان۔ یہِ چھُ نافقہ منٛز درٛامُت۔ نافقہ چھُ اکھ جانور اکھ، یُس زن چھُ، سُہ چھُ آسان زٔمیٖن تل روزان۔ أمِس یہِ چھُ بناوان پننہِ اتھٕ، یتھ منٛز یہِ وٲج منٛز چھُ روزان، اتھ چھُ تھاوان یہِ زٕ سرنٛگہٕ بناوان۔ اچھا، اچھا، نیرنٕچ تہٕ اژنٕچ۔ دَپان، یہِ اگر یَپٲرۍ مےٚ یی شِکٲری اَکہِ طرفہٕ، بہٕ ژَلہٕ ہُپٲرۍ۔ طرفہٕ۔ صحیح، صحیح۔ یِتھَے پٲٹھۍ چھِ مُنافِق، أمِس چھِ آسان زٕ بُتھۍ۔ زٕ بُتھۍ۔ یِم چھِ تِمَے، یِمو زَن رسول اللہ صٲب پَنُن بٔلۍ، زیٚیہِ ٲسۍ وَنان، ژٕ چھُکھ یا رسول اللہ۔ مگر پٔتۍ کِنۍ ٲسۍ کران بدل۔ پٔتۍ کِنۍ ٲسۍ آسان اَتھ خلاف کران۔ کٲم۔ یہِ تَتہِ پٮ۪ٹھ روٗد یہِ دور چلان۔ وٕنکیٚنَس تہِ چھُ یہِ اَمیُک اثر برابر۔ یِم دَپان چھِ کربلا چھُ، یعنی عاشورہ ہسا چھُ بوٚڑ دۄہ۔ بوٚڑ دۄہ چھُ کٔشیٖرِ منٛز یِوان، بوٚڑ دۄہ چھُ یہِ، عظیٖم دۄہ چھُ یہِ۔ اَتھ چھُنہٕ شک کٕہٕنۍ۔ مگر یُس یہِ کٲشُر کنسپٹ چھُ بٔڑِس دۄہَس مُتعلِق، سُہ گوٚو، یہِ چھُ مسرتُک دۄہ۔ شٲدی ہُنٛد دۄہ۔ خوشی ہُنٛد دۄہ۔ خوشی ہُنٛد دۄہ۔ اَمہِ دۄہ چھِ مِٹھٲے بٲگراوان۔ مِٹھٲے بٲگراوان۔ صحیح، صحیح۔ أسۍ چھِ وَنان بوٚڑ دۄہ۔ کیٛازِ چھِ، کیٛازِ؟ ہے، اَتھ منٛز ہسا چھِ اسلٲمی، اسلامس فتح میٖجمٕژ۔ عظیٖم واریاہ واقعہٕ ہسا چھِ اَمہِ دۄہ آمٕتۍ۔ مثلاً، اکھ تصور چھُ یہِ، اکھ واقعہٕ ہسا چھُ یہِ گوٚمُت، یہِ چھِ یِم وَنان اکثر یِم مُنافِق۔ تہٕ ییٚلہِ زَن اَتھ چھَنہٕ کانکرنس میٖجمٕژ صحیح کینٛہہ، اَتھ چھَنہٕ تصدیٖق کِہیٖنۍ۔ کہِ حضرت آدمس گوٚو امے دۄہ توبہٕ قبوٗل۔ صحیح۔ حضرت نوح علیہ الصلوۃ والسلام سٕنٛدِ ناوِ لوٚب نجات، سُہ ہسا اوس دوٚیِم عاشورہ۔ حضرت ابراہیم ہسا گوٚو، تٔمۍ سٕنٛدِس نارس گوٚو گُل تہٕ گُلزار، سُہ اوس دوٚیِم عاشورہ۔ مثلاً حضرت یونس سا گوٚو گاڈِ ہٕنٛدِ شِکمہٕ منٛز آزاد، سُہ اوس یِہوٚے۔ یعنی یِم چھِ یِم اتھ دِوان، اسہِ ہسا اوس دۄہ، لہذا چھُ یہِ عظیٖم دۄہ۔ اسہِ سا مناوو امہِ دۄہ خوشی۔ توے۔ گۄڈٕ چھُنہٕ یہِ دِرایتس، ییٚلہِ اتھ سنو، دِرایتس پٮ۪ٹھ چھُنہٕ وۄتلان نہٕ یہِ رٮ۪وایت۔ ہے، مُصدق چھَنہٕ یہِ۔ یِم چھِنہٕ، اچھا، عقلہِ پٮ۪ٹھ چھَنہٕ یہِ آسان۔ یہِ کیٛازِ چھُ ضروٗری؟ ییٖتۍ رٮ۪تھ چھِ خۄدا صٲبَن بَنٲومٕتۍ، اللہ تعالیٰ اَنہِ اَمے عاشورٕ دۄہ یِم سٲری واقعہ۔ عقل چھَنہٕ مانٲنی۔ دِرایتَس پٮ۪ٹھ چھُ وۄتلُن کانٛہہ واقعہ۔ کانٛہہ کَتھ گژھِ وۄتلٕنۍ دِرایتَس پٮ۪ٹھ۔ منطقَس پٮ۪ٹھ تہِ گژھِ نہ وۄتلٕنۍ۔ وۄتلٕنۍ۔ تَوَے چھُ سون اَکھ، یُس زَن مکتبِ اِمامیُک مشہوٗر محقق، یُس زَن ترٛیٚیِمہِ صدی ہجری ہُنٛد، ییٚمِس وَنان چھِ شیخ صدوق رحمتہ اللہ علیہ۔ تِم چھِ وَنان، یہِ ہسا آیہِ، یہِ رٮ۪وایت چھِ سۄ آمٕژ گَڑنہٕ، آیہِ تَمہِ دۄہ یہِ گَرنہٕ آیہِ یہِ رٮ۪وایت۔ اچھا۔ یہِ چھَنہٕ بُنیٲدی، چھَنہٕ یہِ کَتھ۔ کیٛازِ سا آیہِ گَرنہٕ؟ یہِ ہسا آیہِ گَرنہٕ واقعہ کربلا اوور شیڈو کرنہٕ خٲطرٕ۔ اچھا، اچھا، اچھا۔ کربلہُک واقعہ۔ بُنیٲدی ہسا چھَنہٕ اَتھ کٕہٕنۍ سند، اَتھ واقعس، کَمہِ دۄہ چھِ یِم واقعہ گٔمٕتۍ۔ تِم چھِ وَنان حضرت آدمَس ییٚلہِ یُس زَن توبہٕ گوٚو قبوٗل، سُہ ہسا اوس ذی قعدہ۔ یِتھَے پٲٹھۍ تِم الگ الگ رٮ۪تَن منٛز۔ 18مہِ ذی الحجہ ہسا لوٚب حضرت نوح سٕنٛدِ ناوِ نجات۔ صحیح۔ مطلب، تِم چھِ الگ الگ تٲریٖخ یِوان۔ محرمُک چھُنہٕ تَتھ منٛز کُنہِ جایہِ تِمَن رٮ۪وایتَن منٛز ذِکِر۔ صحیح۔ لہذا چھُ محقق یُس زَن صدوق چھُ، سُہ چھُ یِمَن چیٖزَن رد کران۔ یہِ کیٛاہ حض اوس، یہِ اوس یِمَن کرُن، یہِ اوور شیڈو گژھِ، لوٗکھ روزان چھِ، یہِ چھُ بنیو یِمَن ہٕنٛز، یہِ حض بنے یِمَن ہٕنٛز سٲزِش کہِ أسۍ تھاوون یہِ تَل، لوٗکھ روزن اَتھ سۭتۍ اَسنَس گِنٛدنَس، وَلہٕ یِتھ پٲٹھۍ اَمہِ دۄہ ہسا چھُ بوٚڑ دۄہ وغیرہ، یُتھ تِمو پانہٕ کوٚر اَمہِ دۄہ۔ تہٕ مگر حقیٖقت چھَنہٕ سُہ کینٛہہ۔ یَتھ چھَنہٕ، اَتھ تَتھ تٲریٖخَس چھَنہٕ، سٲنۍ مکتبِ اِمامیہ چھُنہٕ مانان یہِ۔ رٲتھٕر صٲب، اکثر لُکھ چھِ بیٚیہِ وَنان، وٕچھ تو وۄنۍ، دوٚپ یِمو أسۍ سا کَرو یہِ، مگر اللہ تعالیٰ ما چھُ، اللہ تعالیٰ ہَس ما چھُ، سٕنٛدِس طاقتَس ما پوشہِ کانٛہہ؟ قرآنَس منٛز لیکھِتھ، یُریٖدوٗنَ أن یُطفِئوٗ نوٗرَ اللہِ بِأَفوٲہِہِم وَاللہِ مُتِمٌّ لِنوٗرِہِ وَلَو کَرِہَ الْمُشْرِکوٗن۔ یِم چھِ یَژھان، یِمَے مُنافِق، یِم چھِ یَژھان أسۍ کَرو نوٗرِ خۄدا پنٛنیو پھۄکو سۭتۍ ژھٮ۪تہٕ۔ خۄدا چھُ دَپان، نہ، خۄدا چھُ طاقت، سُہ چھُ پَنُن نوٗر پوٗرٕ کَران۔ پَتہٕ گٔژھۍ تَن مُشرِکَن، کافرَن، یِمَن گٔژھۍ تَن سُہ پَتہٕ ناپَسنٛد تہِ۔ صحیح۔ تی کَریو بنو اُمیہ، یَژھو یِمو اوور شیڈو کَرُن، اَنٮ۪کھ نَیہِ رٮ۪وایت وغیرہ۔ تہٕ مگر نہ، یہِ چھُ چمکان، یہِ چھُ دۄہ کھۄتہٕ دۄہ۔ حقیٖقت چھِ حقیٖقتٕے۔ زمانہ کو تو بیدار ہونے دو، ہر قوم پکارے گی ہمارے حسین۔ وۄنۍ وٕچھو، وۄنۍ وَنو یِہوٚے تہٕ یہِ سوال چھُ۔ تَوَے یۄس مےٚ آیت تۄہہِ برونٛہہ کَنہِ تِلاوت کٔر، تَتھ منٛز کوٚر مےٚ یِتھ پٲٹھۍ، یہِ کیٛازِ کٔر مےٚ؟ اَمیُک معنی چھُ، اَمہِ کِسٕے تناظرَس منٛز وٕچھو أسۍ رسول اللہ سٕنٛز سیٖرت کیٛاہ چھِ ٲسمٕژ عاشورَس منٛز۔ صحیح۔ أسۍ اگر أسۍ مَناوو اَمہِ دۄہ عیٖد، کَمو مَنٲومٕژ چھےٚ؟ رسوٗلَن چھےٚ عیٖد مَنٲومٕژ؟ اَسہِ چھُ حُکُم، وَلَکُم فی رسول اللہ اسوۃ حسنہ۔ تُہٕنٛدِ خٲطرٕ چھُ رسول اللہ سٕنٛز سیرت پاک بہتریٖن آیڈیل، بہتریٖن نموٗنہٕ تہٕ ماڈل۔ Role model. یعنی رول ماڈل چھُ تۄہہِ سیرت پیغمبر۔ أسۍ ترٛاوو اسلٲمی کِس تٲریٖخس نظر۔ أسۍ وٕچھو ییٚمہِ وِزِ اسلامن فتح، یہِ چھُنہٕ ییٚلہِ زن دورِ رسالت اوس، حضوٗر سُنٛد دور اوس، کربلُک دور برونٛہہ۔ صدرِ اولُک دور۔ سپدنے۔ آ، حضوٗرس پیٚیہِ واریاہ جنگ لڑٕنۍ، واریاہ جنگ پیٚیہِ تٔمِس لڑٕنۍ۔ اہن حض۔ تِمن جنگن منٛز گٔے واریاہ شہیٖد تہِ۔ مُسلمان گٔے شہیٖد، فتح لٔبٕکھ، شہادت تہِ آیہِ۔ تٲریٖخس منٛز وٕچھو کُنہِ جایہِ ییٚلہِ تِم تورٕ آیہِ، ییٚلہِ پتہٕ واپس آیہِ مدیٖنہٕ یا مکہٕ مدیٖنہٕ، کُنہِ جایہِ چھا تٲریٖخس منٛز لیکھِتھ کہِ آ حضوٗرن منوو امہِ دۄہ شٲدیانہٕ، اسہِ ہا لوٚب جنگس منٛز فتح۔ ییٚلہِ زن شہادت گٔے، مثلاً اصحابِ بدرن ہٕنٛز شہادت گٔے، پتہٕ آسہِ ہا تٔمۍ عقل مانے کہِ ییٚلہِ سُہ گرٕ آسہِ واپس آمُت، پتہٕ آسہِ آسان یِم شہیٖد آسان، یِم آسان شٲدیانہٕ منٲومٕتۍ۔ گرٕ آسان، پتہٕ آسہِ خوشی منٲومٕژ۔ یا جنگِ اُحدس منٛز ییٚلہِ شہادت گٔے، جنگِ اُحدس منٛز گوٚو حضرت حمزہ شہیٖد۔ علیہ السلام شہیٖد گوٚو نا۔ تِم گٔے عظیٖم شہید، تٔمِس چھُ گۄڈٕنیُک شہیٖد ماننہٕ یِوان۔ چھُنہ مانان بہٕ گۄڈٕنیُک، سُہ شہیٖدَن ہُنٛد سردار گۄڈٕنیُک۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم واپس آے، شبلی چھُ لیکھان، علامہ شبلی چھُ لیکھان، سُہ چھُ لیکھان، مدیٖنہٕ اوس بنیومُت ماتم کدہ۔ ییٚلہِ حضرت حمزہ گوٚو شہیٖد۔ احد کوٚر فتح رسول اللہن، کوٚرُن نا، مگر اتہِ گٔے نا واریاہ شہیٖد۔ ییٚلہِ یِمن اوس شہیٖد آے، ییٚلہِ یِمو بوٗز، یِمو شہیٖدن ہٕنٛدیو گرِکیو، اتہِ چھُ لیکھان علامہ شبلی، پرٛٮ۪تھ گرس منٛز یپٲرۍ نیران ٲس، اتہِ اوس ماتم، اتہِ اوس ودُن، اتہِ ٲسۍ نہٕ شیٖریٖن بٲگراوان، اتہِ ٲسۍ نہٕ شٲدیانہٕ بجان کینٛہہ، نہ، اتہِ اوس ماتم چلان۔ صحیح، صحیح۔ حضور ہسا آو حضرت حمزہ سُنٛد گرٕ علیہ الصلوۃ والسلام، یِہُنٛد گرٕ وٲتۍ یِم۔ اتہِ ٲس أمِس اَکٕے کوٗر۔ حضور ژاے اور، اتہِ وٕچھُن نہٕ ماتما کِہیٖنۍ، أمِس ٲس اَکٕے کوٗر۔ حضوٗرن کوٚر افسوٗس، نالے، سُہ غمُک نالہٕ کوٚڑُن۔ دوٚپُن، "وَأَمَّا عَمِّي حَمْزَةُ فَلَا بَوَاكِيَ لَهُ۔" میون یہِ چچہِ بابہٕ حضرت حمزہ، ییٚمِس سۭتۍ کۭژاہ بے حرمتی ٲس کٔرمٕژ یِمو کُفارو، ابو سفیان سٕنٛزِ زنانہِ جگرِ مُبارک کوٚڑمُت، سُہ تس سُہ اوس ژَہان پتہٕ۔ یوٗتاہ یِمنٕے واریاہن شہیٖدن سۭتۍ اوس یِتھَے پٲٹھۍ گوٚمُت، أمِس سۭتۍ اوس زیادٕ گوٚمُت۔ حضوٗرن ییٚلہِ وٕچھ، ییٚتہِ چھُنہٕ کانٛہہ ماتمہ چھُنہٕ گژھان۔ یہِ آواز درٛاے نٮ۪بر۔ حضوٗرن کوٚر نالے افسوٗس، نالے آہ و فغان کوٚر تٔمۍ کہِ میٲنِس چچہِ بابس چھُنہٕ کانٛہہ ودن وول۔ تمام یِم زن پننٮ۪ن شہیٖدن آسہِ مستوٗرات ودان، یِمو آیہِ سارے پننیو گرو منٛز نیٖرِتھ، آیہِ حضرت حمزہ سُنٛد گرٕ، اتہِ کوٚرُکھ ماتم۔ ماتم ییٚلہِ مۄکلووُکھ، پتہٕ ووٚنُکھ حضوٗرن، "یرحمکم اللہ"، اللہ تعالیٰ کٔرِنو تۄہہِ رحم، خۄداے سٕنٛز رحمت ٲسِن تۄہہِ۔ تۄہہِ کوٚروٕ یتھ ماتمس منٛز شرکت۔ صحیح، صحیح، صحیح۔ گوٚو حضوٗر سٕنٛز سیٖرت چھِ ونان، ییٚمہِ وِزِ ماتم آسہِ، یہِ چھِ فطرت انسان سٕنٛز۔ تَمہِ وِزِ چھُ ماتمٕے۔ ماتم وِزِ گژھِ کرُن ماتمٕے۔ اگر کُنہِ گرس منٛز شادیانہ آسہِ چلان، خاندر آسہِ چلان، اتہِ گژھِ اچانک مٔرِتھ کانٛہہ، اتہِ چھا وۄنۍ شادیانہ چلاوُن کِنہٕ ماتم؟ اتہِ گژھِ ماتم۔ عقل ونہِ۔ کیٛازِ ماتم چھُ خوشی چھےٚ میلان، بِلکُل۔ خوشی نِش چھُ گژھِ ماتمٕے اتہِ۔ غمٕے گژھِ۔ لہذا گوٚو ماتم، گوٚو ماتم۔ توے تِکیٛازِ فطرت چھےٚ ماتم۔ یہِ چھُنہ ونان ییٚلہِ حضرت حضور صلی اللہ علیہ وآلہ وسلمس اکھ فرزند گُزریو، یہِ پتہٕ ٲسۍ بیٚیہِ منافق اتھ منٛز۔ دوٚپس، "رسول اللہ یبکی"، ہے، رسول اللہ چھا ودان؟ حضور صلی اللہ علیہ وآلہ وسلم ووٚن فطرت انسان سٕنٛز۔ ودُن فطرت۔ دوٚپنکھ، "القلب یحزن والعین تبکی۔" دِلٕچ فطرت چھُ غمگیٖن گژھُن، یہِ گژھِ غمگیٖن، یہِ گژھِ غم ہیوٚن۔ أچھ ہٕنٛز فطرت، یہِ گژھِ ودٕنۍ۔ اگر نہٕ بہٕ ودٕ، تیٚلہِ چھُس نہٕ بہٕ انسان۔ یُس انسان ودنہٕ وِزِ اسہِ میڈِکلی چھُ یِوان ماننہٕ، نفسیٲتی یِم ڈاکٹر چھِ، تِم چھِ وَنان، یہِ چھِ پاگل پنٕچ علامات۔ صحیح۔ یُس اسنہٕ وِزِ وَدِ، سۄ تہِ چھِ پاگل پنٕچ علامات۔ حضوٗرن ہوو یِمن فطرت کیٛاہ چھِ انسان۔ تِم أچھ تہِ ما چھِ یِمن منٛز نہٕ آب آسہِ کِہیٖنۍ۔ تیٚلہِ کم گٔے؟ صحیح۔ دل ہی نہ تو سنگ و خشت، درد سے بھر نہ آئے کیوں؟ دل ہے چھُ، یہِ چھُنہٕ کٔنۍ، یہِ چھُنہٕ سیٖر، اتھ گژھِ نا دگ وۄتھٕنۍ کُنہِ واقعہ سۭتۍ، کُنہِ یِتھِ عظیٖم واقعہ سۭتۍ وۄتھِ نا یا کُنہِ تہِ واقعہ سۭتۍ۔ مُصیٖبت سۭتۍ گژھِ نا دگ وۄتھٕنۍ۔ بِلکُل۔ روئیں گے ہم ہزار بار، کوئی ہمیں ستائے کیوں؟ أسۍ روزو ودان، اَسہِ کُس کرِ اِنکار؟ کٲنٛسہِ چھِ، أسۍ روزو ماتم امام حسین کران، کانٛہہ ہیٚکہِ نہٕ اَسہِ اَتھ مُتعلِق اِنکار کٔرِتھ۔ تِکیٛازِ رسول اللہن چھُ یہِ ماتم کوٚرمُت۔ بہٕ وَنان یِمن مُسلمانن، یِم دَپان چھِ، یِم چھِ شادیانہٕ، تِمن وَنان بہٕ اَکھ کَتھ۔ بہٕ دَپَکھ، تُہۍ پٔرۍتو صحیح ترمذی ہُنٛد سُہ حدیث۔ یُس زَن امام ترمذی چھُ لیکھان، اَتھ چھِ بُخارین تہِ کٔرمٕژ رِوایت۔ کہِ اَکہِ دۄہ ہسا اوس حضور صلی اللہ علیہ وآلہ وسلم ہسا ژاے، حضرت امام حسین اوس لۄکُٹ، یِم ژاے یِہوٚے ہٮ۪تھ، یِم ژاے حضرت اُمہِ سلمہ سُنٛد گرٕ۔ اہن حظ۔ تہٕ یہِ روٚٹُکھ پننہِ امام حسین روٚٹُکھ پننِس سیٖنَس سۭتۍ۔ تانۍ گوٚو، ووٚتھ حضرت جبرائیل ہیٚرِ، ملک ووٚتھ۔ دوٚپنَس، یا رسول اللہ، اتحبہ، ژےٚ چھُے یہِ ٹوٹھ یہِ حسین؟ دوٚپنَس، آ، مےٚ چھُ حسین ٹوٹھ، واریاہ ٹوٹھ۔ حسین منی و انا من الحسین۔ یہِ چھُ اَکُے۔ لحمہم لحمی و دمہم دمی۔ یِہُنٛد خوٗن چھُ اہلِ بیتَن ہُنٛد، چھُ میون خوٗن۔ آسٮ۪م نا ٹوٹھ۔ پَتہٕ دوٚپنَس، یہِ چون حسین یی میدانِ کربلاہَس منٛز شہیٖد کرنہٕ فلٲنۍ جایہِ۔ حضوٗرَن کوٚرُس، دوٚپنَس، مےٚ ہاوَکھ نا تَمیُک نموٗنہٕ؟ أمۍ ملکَن وارو اَتھٕ، أمۍ أنۍ میٚژِ مُٹھ۔ دوٚپنَس، یہِ چھِ تَمے زٔمیٖنہِ کربلا میٚژ۔ أمۍ حضوٗرَن کوٚر یہِ پَتہٕ عطا جنابِ اُمہِ سلمہس۔ دوٚپنَس، یہِ تھٲیزِ ژٕ پننِس محفوٗظ، ییٚلہِ عاشوٗرا سپدِ، تَمہِ دۄہ گژھِ اَتھ سرُپھ۔ یہِ چھُ تَمہِ وِزِ۔ بیٛاکھ رِوایت چھِ أتھۍ منٛز، ییٚمہِ دۄہ عاشوٗرا ما سپدیو، خانہ نبوتس گوٚو تاراج کربلاہس منٛز۔ سُہ آیے مودت فی القربیٰ۔ رسول اللہ ونیو نا تتھ اُمتس، دوٚپنَے، مےٚ چھُنہٕ تُہُنٛد کِہیٖنۍ ضروٗرت، صرف کٔرۍتو میانٮ۪ن اہلِ بیتن سۭتۍ تھٲیتو تُہۍ محبت۔ کیٛاہ تفسیٖرا کوٚرُکھ تتھ میدانِ کربلاہس منٛز؟ عملی تفسیٖرا کیٛاہ کوٚرُکھ؟ اہلِ بیتن محبت کرنہٕ بجایہِ کھٔرِکھ تِم تہہِ تیغ۔ ایون اکھ طفلِ شیٖر خوار، سُہ تہِ کوٚرُکھ تہہِ تیغ۔ تِہنٛز سر ژٔٹِکھ، تِم کٔرِکھ نیزس پٮ۪ٹھ۔ دوٚپُکھ، یِم چھِ خارجی۔ چھا رسول اللہ سُنٛد خاندان کوٚرُکھ تہہِ تیغ؟ تہٕ رسول اللہ آسہِ ہے شاید بچاوان۔ ماشاء اللہ۔ سیرت چھِ تی، سیرت وٕچھو رسول اللہ کیٛاہ چھُ کران۔ مُسلمان چھِ سیرت رسول اپناوٕنۍ۔ جناب اُمہِ سلمہ چھِ وَنان، عاشورُک دۄہ گوٚوُس بہٕ، دِگرَس ہیوٗ مےٚ پیٚیہِ نِندٕر، خواب، یہِ چھُ ترمذی لیکھان۔ یہِ چھُنہٕ سٲنۍ شیعن ہٕنٛز روایت چھَنہٕ کینٛہہ۔ علماء اسلام، یِم ہسا اِمامَن ہٕنٛز چھَنہٕ روایت۔ یہِ چھِ ترمذی شریٖفٕچ روایت۔ تِم چھِ لیکھان، حضرت اُمہِ سلمہن وُچھ خواب، خوابس منٛز وُچھُن حضور صلی اللہ علیہ وآلہ وسلم، أمۍ وُچھُن موت پراکندٕ، سرِ مبارکس گرد کھٔژمٕژ، یہِ پراکندٕ حال۔ یِہُنٛد خواب چھُنہٕ آسان، یِہُنٛد خواب چھُ صحیح آسان۔ چھُنہٕ خیال آسان۔ لۄکٕٹ کَتھ۔ یہِ چھُ جناب اُمہِ سلمہ رضی اللہ تعالیٰ عنہ چھِ رسول اللہ عرض کران، ما بالک یا محمد، یا رسول، یا رسول اللہ، تۄہہِ کیٛاہ چھُو یہِ سپدیومُت، تۄہہِ کیٛاہ چھُو پراکندٕ، تُہۍ کیٛاہ چھِو گیس ہوت کٔرمٕتۍ پراکندٕ؟ پریشان۔ کِنہٕ گیس ہوت ٲسِس شانہٕ کٔرِتھ، گیس اوسُس پراکندٕ، سرِ مبارکس اوسُس لژھ۔ یہِ چھُ سیرت رسول عاشورُک دۄہ۔ دوٚپنس، شہدت آنفاً قتل الحسین، بہٕ چھُس تِمے لفظ کران یِم اتھ ترمذی منٛز چھِ لیکھِتھ۔ آ، بہٕ آسے وُنہِ وُنہِ وُچھِتھ امام حسین کوٚرُکھ شہیٖد۔ یہِ چھے مےٚ تَمے مٲدانٕچ یہِ لژھ کَرٕنۍ۔ تٔمِس آسے بہٕ قبر کھٔنِتھ۔ تٔمۍ سٕنٛز قبر چھِنہ رسولن کھٔنِتھ۔ وۄنۍ وَنہٕ ہا بہٕ یِمن مُسلمانن، یِمن دَپہو، یہِ نہ یِم دَپان یہِ چھُ بوٚڑ دۄہ۔ ارے رسول اللہ، اَمہِ دۄہ چھُ، یہِ چھُ ماتم دار۔ اَمہِ دۄہ سورُے خاندان چھُ ماتم دار۔ اَمہِ دۄہ چھُ زٔمیٖن تہِ ماتم کران تہٕ آسمان تہِ ماتم۔ بِلکُل، یُتُے یوت نہٕ۔ کُلۍ کٔٹۍ، چرندٕ پرندٕ۔ چھِ وارن کران۔ وٕچھتو، قرآنس منٛز چھِ اکھ آیت، یہِ چھُ، موضوع چھُ واریاہ تھوٚد۔ فما بکت علیہ، سورہ دخان چھُ، فما بکت علیہم السماء والارض۔ آسمانن تہٕ زٔمیٖنن ووٚد نہٕ یِمن پٮ۪ٹھ۔ تفسیٖرِ قُمیَس منٛز چھُ اَتھ ییٚلہِ وٕچھان چھِ، یہِ کیٛاہ چھُ، اَتھ کیٛاہ شانِ نزول، یہِ کِتھ پٲٹھۍ گوٚو؟ دَپان، اَکہِ دۄہ اوس حضرت مولایہِ کائنات اوس أکِس جایہِ تشریٖف فرما۔ اَپٲرۍ درٛاو اَکھ نفر اَکھ، یہِ اوس دُشمنِ اسلام۔ حضوٗرن ووٚن، أمِس اوس بیٛاکھ صحابی سۭتۍ، دوٚپنَس، ییٚمِس پٮ۪ٹھ ووٚد نہٕ، ییٚمِس پٮ۪ٹھ وَدِ نہٕ، نہ وَدِ آسمان تہٕ نہ وَدِ زٔمیٖن۔ تانۍ درٛاو امام حسین اَپٲرۍ، یہِ اوس لۄکُٹ بچہِ۔ أمِس صحابِس ووٚنُن، تفسیٖرِ قُمیَس منٛز کٔرِن، یَس وٕچھُن آسہِ رِوایت۔ دوٚپنَس، ییٚمِس پٮ۪ٹھ وَدِ آسمان تہِ تہٕ زٔمیٖن۔ سٲرٕے کائنات وَدِ۔ اَمہِ برٛونٛہہ ووٚد حضرت زکریا سٕنٛدِس شہادتس پٮ۪ٹھ کائناتن، زٔمیٖن تہٕ آسمان۔ امام جعفر صادق تہِ وَنان، ییٚمہِ وِزِ یہِ واقعہ گوٚو، آسمانن زٔمیٖنن ہور خوٗن۔ گوٚو، یہِ چھُ یہِ سٲنۍ امام بیان کران۔ وۄنۍ پرٛژھو أسۍ جلال الدین سیوطی یس، سُہ چھُ اکھ مفسر قرآن۔ سُنی مسلکُک، مکتبِ تسننُک اکھ عظیٖم مفسرِ قرآن، عظیٖم نحوی، عظیٖم محقق، ییٚمۍ کِتاب چھِ لیٖچھمٕژ تاریخ الخلفاء، خلیفن ہٕنٛز تٲریٖخ، برٛونٛہمٮ۪ن ہٕنٛز سۄ تٲریٖخ۔ تتھ منٛز چھُ ونان، ییٚلہِ امام حسین شہیٖد گوٚو، شہادت ییٚلہِ امام حسینن گٔیہِ، تٔمۍ سٕنٛدٮ۪ن رفقان تہٕ تٔمۍ سٕنٛدٮ۪ن اولادن ہٕنٛز، آفتابس تہٕ زوٗنہِ لوٚگ گرٛہُن۔ آسمان اوس 40 دۄہن اوس آسمان وۄزُل نار۔ اتھ کھٔژ سُرخی۔ بیٚیہِ ماتم زدٕ اوس۔ ماتم زدٕ اوس۔ یہِ سُرخی چھِ اتھ، یہِ ہسا تمِچ، تمِچ۔ ماتمٕچ۔ یہِ چھُ مُختٔلِف شٲعرن یہِ چھُ ووٚنمُت۔ آ، بِلکُل، بِلکُل۔ ییٚمۍ چھُ اقبالن تہِ، أمۍ تہِ چھُ ووٚنمُت۔ بلکہِ یہِ تہِ چھُ فرمومُت تٔمۍ، ییٚمہِ وِزِ کانٛہہ کُل ژٹان ٲسِن تازٕ، اتہِ اوس نیران خوٗن واریاہن کالس۔ کٔنۍ اگر تُلہو تھوٚد کُنہِ جایہِ، اتہِ تہِ اوس نیران تازٕ خوٗن گژھان جٲری۔ کیازِ ماتم؟ تِکیازِ امام حسین نِس شہادتس پٮ۪ٹھ کائنات چھِ ماتم کران، آسمان چھِکھ ماتم کران، زٔمیٖن چھےٚ ماتم چرندٕ پرندٕ چھِ ماتم کران۔ رسول چھُ ماتم کران، تہٕ کائنات کتہِ روزِ؟ تِکیازِ رسول سٕنٛدِ برکتے گٔے کائنات پٲدٕ۔ صحیح، صحیح۔ تٔمۍ ییٚلہِ ووٚن، حسین چھُ میون، بہٕ چھُس حسین سُنٛد، تَمیُک مطلب گوٚو نا، یہِ کائنات چھِ بہ برکت امام حسین سٕنٛز پٲدٕ۔ تِکیازِ یہِ چھُ اَکُے، مِنیت چھِ دۄن منٛز۔ یہِ مٲنۍ تو حسین تہٕ رسول چھُ اَکُے، سُہ چھُ اَکُے، فرق ما چھِ کِہیٖنۍ۔ یہِ رسول چھُ، تہِ چھُ حسین تہِ، چھُ پانہٕ رسول اللہ فرماوان۔ وۄنۍ ییٚلہِ رسول اللہ سٕنٛز برکت گٔے کائنات، تَمہِ مطلب گوٚو یِم پاک، یِم زَن یِم أمۍ سٕنٛدۍ یِم پنجتنِ پاک، یِم تہِ چھِ اَتھ باعثِ تخلیٖقَس منٛز شریٖک۔ تِکیٛازِ یِم چھِنہٕ لامہم لامی چھُنہ، دمہم دمی چھُنہ، سورُے چھُنہ یِم کُنُے رسول چھِنہ، یِم چھِنہ نفسِ سورُے، نفسِ رسول چھِنہ یِم۔ تہٕ لہذا وَدِ نہٕ کائنات، وۄنۍ کائنات تہِ وَدِ۔ أتھۍ کائناتَس منٛز وۄنۍ چھِ أسۍ اَکھ، یُس زَن اِنسان چھُ وَنان پنٛنِس پانَس، بہٕ چھُس باشعوٗر اِنسان۔ پَتہٕ چھُ دعویٰ کَران، بہٕ چھُس موحد، توحیٖد پرست۔ أمِس چھُنہ وٕچھُن، ییٚلہِ یہِ رسول اللہَس وٕچھِ، أمِس چھُنہ أمۍ سُنٛدُے سیٖرت اَپناوُن۔ أمِس چھُنہ نیرُن اَمہِ دۄہ یہِ ہسا یہِ واویلا کَران یا وا حسینہ کَران۔ کِنہٕ یہِ بیٚہہِ گَرِ، یہِ اَنہِ گَرِ ماز، یہِ رَنہِ اَمہِ دۄہ کم کم سِنۍ، یہِ کَرِ بجایہِ اَمہِ دۄہ شادیانہٕ، یہِ گژھِ اَمہِ دۄہ بَڑٮ۪ن بَڑٮ۪ن یِمَن خوٗبصوٗرت جایَن۔ آز ہسا چھُ بوٚڑ دۄہ۔ ییٚلہِ رسول اللہ چھُ ماتم کران، أمِس کیٛاہ چھُ تیٚلہِ رسول اللہ سۭتۍ واٹھ پَتہٕ؟ تہٕ أمِس تہِ پَزِ ماتم کَرُن۔ آ، بِلکُل۔ پرٛٮ۪تھ وقتہٕ چھُ، یہِ چھُ اَکھ غلط اَکھ تصوُر مُسلمانَن منٛز کیٛاہ چھُ عیٖد۔ تِم دۄہ چھِنہٕ، تِم چھِ پَتھ، تِم چھِ ماقبلِ تٲریٖخ أڑۍ ٲسمٕتۍ تِم واقعہ۔ عیٖد چھےٚ مگر خوٗنٕچ عیٖد۔ مگر خوٗنٕچ عیٖد چھےٚ۔ یہِ چھُ عظیٖم دۄہ، مگر یِتھ پٲٹھۍ شہادتُک دۄہ۔ تِکیٛازِ اَمے دۄہَن بچو، یُس اگر أسۍ وٕنکیٚس اِسلام چھِ أسۍ اپناوان، اگر أسۍ دعویٰ چھِ دُنیاہَس کران کہِ یہِ ہسا چھُ اکھ وٲحد نظام دُنیاہُک، یُس زَن اِنسٲنیتَس ہیٚکہِ پٔزۍ پٲٹھۍ فطرت مُطابق قیادت کٔرِتھ، یِتھ پٲٹھۍ ایرانَن ہوو۔ یہِ چھُ محض سُے اِسلام، ییٚمہِ اِسلامُک تصوُر امام حسینَن قۄربٲنی سۭتۍ بچو۔ تۄہہِ ووٚن امام خمینی رحمتہ اللہ علیہ دوٚپُن، یہِ سورُے چھُ کربلہُک اکھ زٕژ، یہِ سون انقلاب۔ وۄنۍ چھا اَسہِ امام حسینس ماتم کرُن؟ کِنہٕ اَسہِ چھُ وۄنۍ جان جان سِنۍ رَنٕنۍ؟ افسوس۔ رٲتھٕر صٲب، اِنسٲنی بقا خٲطرٕ، اسلام کہِ سربلندی خٲطرٕ دیُت امام عالی مقام علیہ السلام تہٕ وسلام پنُن سر میدانِ کربلاہس منٛز۔ تہٕ اگر أسۍ ییٚمہِ عاشورہٕچ کتھ کرو، اسلٲمی نقطۂ نگاہ کِنۍ، تہٕ کیٛاہ کیٛاہ پزِ اَسہِ اَمہِ دۄہ کرُن؟ اَمہِ دۄہ چھُ اَسہِ یہِ چھُ سیوٚد کَتھ، اَسہِ چھُ کَرُن گۄڈٕ اسوہ رسول اللہ سۭتۍ پیش۔ اَسہِ چھُ وٕچھُن رسول اللہ کیٛاہ چھُ اَمہِ دۄہ اوسمُت کران۔ تی کرو۔ أسۍ وٕچھو سٲنۍ اہلِ بیت، یِم سٲنۍ رول ماڈل چھِ۔ أسۍ وٕچھو جنابِ سیدہ کیٛاہ ٲس کران اَمہِ دۄہ۔ یہِ ما درٛامٕژ ٲس جنتہٕ منٛزٕ؟ یہِ ما ٲس اَتھ مٲدانِ کربلاہَس منٛز وٲژمٕژ؟ پھیران ما ٲس؟ یِمن شہیٖدن ما ٲسۍ پھیران؟ أسۍ وٕچھو علی مرتضیٰ آسہِ ہا جنتس منٛز۔ تٔمِس آسہِ ہا سکوٗن آمُت تَتہِ۔ سُہ آسہِ ہا ماتمس منٛز، سُہ آسہِ ہا نا ماتم کران۔ تہٕ أسۍ روزو گرن منٛز، اَسہِ چھُ نیرُن ماتم کرنہٕ خٲطرٕ۔ پتہٕ گوٚو اَمہِ دۄہ چھِ زیارت امام حسین چھِ کرٕنۍ، یہِ چھُ ضروٗری۔ زیارت عاشورہ۔ اکھ چھُ، آ، زیارت عاشورہ چھُ اَمہِ دۄہ کرُن، زیارت وٲرِث چھُ اَمہِ دۄہ پرُن، یہِ چھُ ضروٗری۔ اَتھ منٛز چھےٚ نٮ۪ماز تِم تہِ پرو، سُہ چھُ خۄدا سٕنٛدِ، کیٛازِ امام حسین چھُنہ اوکُنُے خۄدا سٕنٛزِ عبادتس کُن، تٔمۍ سٕنٛزِ بندگی کُن دعوت دِوان۔ یہِ چھُنہ دپان تُہۍ ؤنِو لا الہ الا اللہ بس، محمد رسول اللہ، یہِ چھُنہ اَمہِ کُے دعوت دِوان۔ اس لیے نٮ۪ماز پرٕنۍ، یِم زن قرآنٕچ تلاوت کرٕنۍ۔ کِتاب، اَتھ منٛز لیکھِتھ چھُ، یِم زن اعمالیات چھِ، یِم زن عملہٕ چھِ اَتھ منٛز، اعمالن منٛز چھِنہ یِم کِتابن منٛز لیکھِتھ چھُ اَمہِ دۄہ کۭژاہ نٮ۪ماز چھِ اَسہِ پرنہِ، اَسہِ چھُ اَمہِ دۄہ یہِ ہسا زیارت کران امام حسینس۔ اَسہِ چھُ تہٕ رٲتھٕر صٲب، کینٛہہ اَمہِ دۄہ کھیٛاوُن چاوُن، یِم روزٕ دار تہِ روزان۔ نہ، اَمہِ دۄہ چھُ اعمالن منٛز چھا یہِ؟ عام طور چھِ رِوایتن منٛز، نہ، محرمس منٛز ہٮ۪کو أسۍ روزدار روٗزِتھ، مگر عاشورہٕکۍ دۄہ نہٕ کینٛہہ۔ عاشورہٕکۍ دۄہ ٲسۍ کھیٛاوٕنۍ چاوٕنۍ۔ چاوٕنۍ، تِکیٛازِ اہلِ بیت ٲسۍ، تِم ٲسۍ ترٛٮ۪ن دۄہن ہٕنٛدۍ فاقہٕ ہتۍ۔ تشنہٕ ٲسۍ تِم۔ اَمہِ دۄہ چھِ رِوایتَس منٛز یہِ، چھُنہٕ روزٕ روزُن ضروٗری کینٛہہ۔ البتہ ہُمَن دۄہَن، گۄڈٕنِکٮ۪ن دۄہَن ہٮ۪کو أسۍ روزدار تہٕ سٮ۪ٹھاہ کینٛہہ عظمت، تِکیٛازِ روزٕ تہِ چھِ اَسہِ ہاوان خۄداے سٕنٛز بندگی۔ حرام چھَنہٕ روزٕ، مگر اَمہِ دۄہ چھُنہٕ۔ اَمہِ دۄہ اگر یہِ بٲگرایہِ، بۄچھِ ہتی کھیٛاوِ ہے تہٕ جان روزِ ہے، بِلکُل، تَتھ چھِ درجات۔ تہٕ بیٚیہِ پرٛژھو أسۍ، بیٚیہِ پرٛژھو بیٛاکھ کَتھا أسۍ پانَس، دَپو، اَمہِ دۄہ کَمو مَنٲو عیٖد؟ اَمہِ دۄہ مَنٲو بنوٗمیو۔ اگر اَسہِ بنوٗمٮ۪ن سۭتۍ چھُ روزُن، تیٚلہِ چھِ عیٖدٕے۔ تیٚلہِ چھِ عیٖدٕے۔ نَتہٕ اگر رسول اللہ سۭتۍ چھُ روزُن، تیٚلہِ چھُ اَسہِ تہٕ رٲتھٕر صٲب، ماتم کرُن۔ علی اصغرُن سر نٲزَس پٮ۪ٹھ تہِ آسہِ ہا عیٖد۔ أکِس معصوٗم سُنٛد، أکِس 6 رٮ۪تَن ہٕنٛدِس معصوٗم سُنٛد سر آسہِ، سُہ آسہِ ترٛیش ترٛیش کران تہٕ سُہ یی سٮ۪ٹھاہ بے دردی سان شہیٖد کرنہٕ۔ وٕچھ تو وۄنۍ، یہِ چھُ خۄدایَس، بہٕ وَنہٕ نہٕ، یہِ چھُ اہلِ بیت، بہٕ وَنہٕ، یہِ چھُ خۄداے سٕنٛدِ دُشمنی ہُنٛد، رسول اللہ سٕنٛدِ دُشمنی ہُنٛد انتہا۔ اَتھ قومَس منٛز، اَتھ بنی اُمیہ ہٕنٛدِس قومَس منٛز، اَتھ منٛز ٲسۍ واریاہ صحابین ہٕنٛدۍ شُرۍ تہِ، واریاہ صحابی تہِ ٲسمٕتۍ اَتھ منٛز، صحابین ہٕنٛدۍ شُرۍ تہِ چھِ ٲسمٕتۍ۔ بہٕ وَنان چھِ تیٚلہِ بنو اُمیہ ہٕنٛدِس، یہِ اوس عنادُک، حسدُک، عنادُک، دُشمنی ہُنٛد انتہا اوس یِمن رسول اللہ سۭتۍ۔ کہِ حضرت علی اصغرس چھُ اکھ معصوٗم 6 رٮ۪تن ہُنٛد اکھ معصوٗم، یہِ کیٛاہ جنگ کرِ؟ اگر أمۍ یہِ ترٛیش تہِ چیٚیہِ، أمِس کُس قوت میلہِ، پتہٕ نیرِ یہِ جنگس۔ امام حسینن کٔر یہِ ٲخری حجت تہِ یِمن۔ یہِ چھِ حجت کران امام، اگر یِم سٲری شہیٖد چھِ گژھان، چھِ حجت کران یِمن منٛز۔ دپان چھُکھ، کڑان چھُس دستہِ مُبارکن پٮ۪ٹھ چھُ کڑان۔ پتہٕ چھُ یِوان مٲدانس منٛز۔ دپان چھُکھ، یہِ چھُ رضیع، یہِ چھُ اکھ طفلِ شیٖرخوار۔ یہِ چھُ طفلِ رضیع، شیٖرخوار بچہِ۔ ییٚمِس چیٚیہِ یِمن ترٛیش۔ اگر نہٕ مےٚ چیٚیہِ، أمِس چھِ ترٛیش کران، ترٛیش چیٚیہِ یِمن۔ تُہۍ چیٚیِو پانے۔ وۄنۍ اگر نہٕ تۄہہِ مےٚ پٮ۪ٹھ بھروسہٕ چھُو۔ بھروسہٕ چھُ، تیٚلہِ چیٚیِو پانے۔ عمرِ سعدس، سعد بن وقاص سُنٛد فرزند اوس یہِ۔ سُہ اوس رسول اللہ سٕنٛدِس صحابین منٛز۔ أمِس کوٗتاہ اوس عناد رسول اللہ سٕنٛدِس گرس سۭتۍ، یہِ کوٗتاہ بوٚڑ مُنافِق اوس۔ مُنافِق کوٗتاہ اوس یہِ بوٚڑ۔ تمہٕ اوسُس بہٕ بنہٕ شہرِ رَیُک حٲکِم، شمرس تہِ تہٕ أمِس تہِ۔ یہِ چھُ وَنان ہرملس، اقطع کلام الحسین، امام حسین کلام ژَٹ۔ پتہٕ چھُ یہِ اتھ سُہ تیٖرِ تُشاکل۔ تیٖر۔ آ۔ یہِ چھَنہ باعثِ شرمندگی مُسلمان، تِمن مُسلمانن ہٕنٛدِ خٲطرٕ، آز کل تِمن مُسلمانن خٲطرٕ، یِم بنو اُمیَن سۭتۍ چھِ ہمدردی ہاوان، دپان چھِ أسۍ مناوو عیٖد، کیازِ بنو اُمیہ اوس اَمہِ دۄہ عیٖد مناوان۔ یُتھ روزِ یہِ باقٕے۔ تہٕ رٲتھٕر صٲب، ٲخرس پٮ۪ٹھ بیٚیہِ کم اعمال کرو أسۍ اتھ شبِ عاشوراہس منٛز یا عاشوٗر کہِ دۄہ؟ اتھ شبس منٛز چھُ تۄہہِ پتہ، تُہۍ چھِو زانان یہِ شبِ عاشورا چھُ۔ یہِ ٲس تھپھ دارِ ہٕنٛز راتھ۔ وٕچھتو کوٗتاہ اوس عبادتُک شوق مولا حسینس۔ تِم تہِ ٲسۍ راتس عبادت کران۔ خاندانس۔ تِم ٲسۍ راتس دۄہس آسان خۄداے سٕنٛدِس عبادتس منٛز۔ اتھ رٲژ منٛز تہِ۔ یہِ راتھ ہیٚژ تِمو مٔنٛگِتھ۔ مٔنٛگِتھ، یہِ عاشورٕچ راتھ۔ یِمو ییٚلہِ نیٖمِس کوٚر یِمو، کوٚر نا یِمو دُشمنو کوٚر گیراو کوٚرُکھ، گیرٕ کوٚرُکھ۔ کرو أسۍ حملہٕ۔ پتہٕ چھُکھ حضرت جناب ابو الفضل العباس علیہ الصلوۃ والسلام، تِم سوٗزِکھ پتہٕ اتھ ظٲلمن ہٕنٛزِ اتھ کیمپس منٛز۔ دوٚپنکھ، یِمن دٔپِو، اسہِ دِیِو آز راتھ مۄہلت۔ تِکیازِ اسہِ اوس سٮ۪ٹھاہ شوق، اسہِ چھُ سٮ۪ٹھاہ شوق، أسۍ کرہو اتھ راتس منٛز تلاوت خۄدا۔ تلاوت قرآن کرہو۔ أسۍ کرہو اتھ راتس منٛز، کرہو أسۍ نماز پرہو، أسۍ کرہو عبادت پروردگار، تِکیازِ عبادت سون سورُے روح چھُ عبادتس منٛز، پروردگار سٕنٛدِس وحدانیتس منٛز۔ پتہٕ دِژٕکھ سۄ راتھ مۄہلت۔ تہٕ اتھ راتس منٛز چھِ لیکھان، شیخ جعفر شستری رحمتہ اللہ علیہ چھِ لیکھان، یُتھ ہسا اوس اتہِ منظر اتھ راتس منٛز عبادتُک۔ عبادتُک، یُتھ اوس قرآن پرنُک، تلاوت کلام اوس یِتھ پٲٹھۍ چلان۔ وکان لہم دوی کدوی النحل۔ یِتھ پٲٹھۍ مٲچھ تُلٕچ چھِ تٕں تٕں کران، کۄس آواز چھِ میٖٹھ آسان، تَمہِ سۭتۍ سۄ تٕں تٕں چھِ کران۔ برابر حظ اوس سُہ ماچھ گنُک ہیوٗ شور اوس۔ شور اوس اَتہِ، یوٗتاہ ٲسۍ یِم محو عبادتِ خۄدا۔ یوٗتاہ اوس یِم اَتھ عبادتِ خۄدا کران، تَتھ منٛز ٲسۍ محو۔ تہٕ ٲخرس پٮ۪ٹھ کۄس میسیج چھُ؟ ٲخرس کربلاہس پٮ۪ٹھ چھُ میسیج یِہوٚے، أسۍ کیٛاہ وَنو، بہٕ کیٛاہ ہٮ۪کہٕ میسیج دِتھ، تہٕ مگر بہٕ ہٮ۪کہٕ یِتھ پٲٹھۍ ؤنِتھ، أسۍ چھِ سٲری دوستدار، اَسہِ چھُ ولایتِ اہلِ بیت، اَسہِ چھُ ولایت، اَسہِ چھُ حُبِ رسول، چھُنہٕ؟ اَسہِ چھُ فرض، بہٕ چھُس سارے کہِ اَسہِ چھُ اَتھ غمس منٛز شریٖک سپدُن۔ سپدُن تمام مُسلمانن اَتھ غمس منٛز۔ ییٚمِس یِتھ پٲٹھۍ تَگہِ، تِتھ پٲٹھۍ چھُ تٔمِس حسین سٕنٛدِ خٲطرٕ أچھو منٛزٕ نثار کَرُن۔ یِتھ پٲٹھۍ یہِ غالب چھُ وَنان، تیری اولاد کے غم میں بروئے گردوں، تیری اولاد کے غم میں بروئے گردوں، سلکِ اختر میں ماہِ نو مژہ گوہروار۔ آسمانس پٮ۪ٹھ چھُ 14 یہِ زوٗن، یہِ زوٗن چھَنہ زوٗن، یہِ تہِ چھِ چانٮ۪ن اولادن ہٕنٛدِس غمس منٛز، یعنی کائنات، یہِ چھُ چٲنِس غمس منٛز اشک بار۔ یہِ چھُ پٮ۪ٹھ ترٛاوان اوٚش، سُہ چھُ زن تہٕ مۄکھ چھکان۔ سبحان اللہ۔ اہلِ بیتن ہٕنٛدِس، یِمن شہیدن ہٕنٛدِس۔ بہرحال، غلام حسین رٲتھر صٲب، أسۍ کرو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ دِتوٕ عاشورس مُتعلق مُفصل تہٕ بیٚیہِ ؤنِو تۄہہِ اَمیُک منظر تہٕ پس منظر، اَمِچ اہمیت کیٛاہ چھِ، اَمیُک بجر کیٛاہ چھُ، اَمِچ عظمت کیٛاہ چھِ، اَمہِ اہم زانکٲری باپتھ عاشورٕچ۔ أسۍ کرو بیٚیہِ اَکہِ لَٹہِ تُہُنٛد شُکریہ۔ السلام علیکم۔ بہٕ تہِ چھُس تُہُنٛد جناب شُکریہ ادا کران تہٕ تۄہہِ زونووُس بہٕ اَتھ لایق تہٕ مےٚ تہِ کوٚر کینٛژھا خراج عقیدت بحضوٗرِ امام حسین علیہ الصلوۃ والسلام پیش۔ بہرحال ناظریٖن، أسۍ کرو تُہُنٛد تہِ شُکریہ زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یَتھ پروگرامس منٛز۔ أسۍ چھِ یہِ تہِ اُمید تھاوان زِ تُہۍ لیکھِو پننٮ۪ن کمنٹن منٛز یہِ پروگرام کیُتھ آو تۄہہِ پسنٛد یا کتٮ۪تھ چھِ اَسہِ خٲمی سپدان، تَمِچ تہِ کٔرِو تُہۍ اَسہِ نِشاندِہی۔ بہرحال، آز گوٚو یُتُے تہٕ مےٚ دِیِو ییٚتھی نَس اِجازت تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔